يقول الله تعالى في كتابه الذين آتيناهم الكتاب يتلونه حق تلاوته أولئك يؤمنون به ومن يكفر به فأولئك هم الخاسرون. Allah subhanahu wa ta'ala sin this fazlo karmas ta rahmat ki sayastal chezwin kis masjid sharif asandar to isri hazrat tashrif farma Allah subhanahu wa ta'ala din is ikhlas wanda sandar gornat vanan walis tempad din bozan walant ikhlas aur isuriyat bihun panun kesa bozun akh kisni chechun teshna hichnaun isuriyatin Allah subhanahu wa ta'ala panni wajhi al karim khatir qandunvi aghraz Kariya Pisr Fujur Temnishes Barat Allah subhanahu wa ta'ala smagan. Kiruba Tem Sharnish Tem Pitanish Ches Najat Magan Yus Pitan Shar Yemnish Najatus Tort Paygamber Nabi Kareem Muhammad Sallallahu Alaihi Wasallam Tunjis Darbaris Narmangan Or Temik Sari Kuruk Ches Rubah Taib Lordkin Sual Karan Kitat Sursi Kuras Kerzo Essays Wamidwar Wamidwar Yus Kur Tunjis Darbaris Narmanganos سيد المرسلين نبي كريم صلى الله عليه وعلى آله وصحبه وسلم چونكي اصل اس مراد كان وقت مزيد سير لاغن وري يسسي پنوسن تجويد القرآن وتصحيح قراءته ات تناظر سندر يسي برنامج پروگرام فيتن بنو متس كيزن دون پٹ ان شاء الله مشتمل روزی باذن الله عز وجل یشن دیوتا زیادہ آسن مطلب طویل مطلب دروسن وڈ مبنی کی بلکہ یمن اصل چھ اتمس اس مراد مقصد ابتداس مز یمزاد اسی فریم کور ی مراد یتی مطلب درس گا یتس بنو پنی لحاظ اندر یس ابن تیمیہ نی کور جزاهم اللہ خیر یمچ ماسٹر مائنڈ یم جزاهم اللہ خیر اور اصل کیا اس مراد ابتداس اندر کی یم طلاب العلم قران چ پڑھن مگر تصحیح چھ تمن ضرورت تہندس پڑھنس اندر سدھار کرنچ ضرورت یا مخارج وغیرہ تہ اندر چھ قدر تمن کمی لبن یون اصل اس ذہنس مز ابتداس مز پروگرام اسی مطلب تمی خاطر مطلب یہ چھ صراحت وضاحت نشن مطلب سو ات پڑھ چھ جس اس اجتماع ٹائپ کی یت مز سری لکھ چھ یون تو چھ سری محترم معتبر بچھن کی ابتداس مز کمی کوس اسی ذہن تھومت کی اسی ما اوڑ مطلب سری آسا بیت ام بلا گوئی سو دی درس نمبر آخ درس نمبر ز درس نمبر ترے تو اس حیچہ ہو زیادہ کو زیادہ پندہان یا چودہان یا تروہان میں نہیں حساب اگرے انسان بہن درسن پیٹ چھو یہ گھنٹن پیٹ مشتمل آسنی تجوید القرآن کیسے ان خیال ہے اس کی آخ قاری بن خطر کیا چھو میں مطلب وری واد دین ایک جائے نا یہ اس قرآن چھو نا تگن پڑھو کیسے وَلَقَدْ يَسَّرْنَ الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ قرآن چھو بار بار ایک سی سورہ سورۃ القمر سندر تے امی کہتی ہیں اس کرن کہ وَلَقَدْ يَسَّرْنَ الْقُرْآنَ لِلذِّكْرِ ایسا سکر قرآن سٹھا سہل کمی خطر ذکر کرنے خطر جو لا حول ولا قوة الا باللہ ذکر چھو ونن نصیت حاصل کرنے ستی ذکر چھو ونن پڑھنے ستی تلا ذکر کر لا الہ الا اللہ اشکش کرنے لا الہ الا اللہ لا الہ الا لوگ معنی سمجھن مراد سمجھن یہ چھو بنفسی ہی ذکر چو اوج اللہ تعالی سو لفظ استعمال کرمت لفظ ذکر یت اندر مشتمل چھ مختلف معانی تت مزا پڑھن تی تت مزا ذکر و اذکار تی اور یا ایھا الذین آمنوا اذا نودی للصلاۃ من یوم الجمعۃ فزعوا الی ذکر اللہ ایمان ان والو یم ست از نادی دین جمعہ کی دو نماز دی خاطر ناد چھ مراد اذان دین جمعہ چ فزعوا جلدی کریو وس کریو سعی کریو داو تلو الى ذكر الله الله تعالى سن ذكر كن اس الجمعه دو مسجد قدر جون اس کیا ذکر ستت کر اج چازن باقیو عام دو کو سب گری زیادہ بہم بھی ہون چنس تل کتا ادن کتا ذکر ون کی خطیب صاحب چ خطب پڑھن یہ قران و حدیث وصیت و نصیحت کرن یہ بوزن اس تیاو کیا ناو دین ذکر اگر کا چ قران حدیث کا رزق نصیحت وصیت کر اس قران و سنت تابع چ ونن وول چی کت ونن ترجم اردو فارسی وٹ ایور کیا تہ بوزن وول چی بوزن خود چھ ذکر اندر بوزن وول تہ چھ امساد بنفسی ذکر اندر تو ونک میون مراد چھ کہ اس تلاوت آیت تہ بوٹ کین کر یہ چھ سورۃ البقرہ چی آیت نمبر 71 اختصار اندر کرو انشاءاللہ قتن
Allah Taala ji karan bayan alladhina ataynahumul kitab tim luk yiman kitab aidin aur quran mein jisne kitab hai kitab aidin yai to hai kun didin me kun didin magar suit ke aur rabban yatlunahu haqqa tilawati tim pachiyum tilawat amish karan padan ye quran magar haqqa tilawati aim ki tilawat ki haq adaigi hind andaz Quran padun mujarradan atpad no waqt dun ki atpad no samjan gor tadabbur tafakkur maani such ak cheez such matlab huquq in andar yawan Quran haq cheez is padam maana ai samjo ai mazk maslo masail neren im sari kasm ch maujood chuna tilawat se judit hai tait ch ak maana Quran sahi pronunciation ditte wanin chu yani talaffuz تلفظ قرآن صحیح آسن یہ چھ فرض فرض عین فرض کفایہ چھ نہیں پرت کا شخص پڑھی قرآن کتھے پٹھ یت پٹھ یہ نازل آو کرنا علی نبینا محمد صلی اللہ علیہ وعلی آلہ وصحبہ وسلم اور اگر اس تمی نبر نیرو مطلب یم امی پروننسیشن چھ تلفظ سن اگر غلطی گیس نا اسی تلفظ در غلطی گیس پد پو ہے کہ نہ پرواہ چھوشر تو اس پڑھو امس حساب کھین سون چل یہ کار یہ انسان ظالم بلکہ خسار سندر یہ امس کس ون رب کیا ون روبن الذین آتیناہم الکتاب یتلونہ حق تلاوتہ اولئک یؤمنون بہ رب دمن تم ات کتاب ست ایمان انن امی تلاوت حق ادائیگی ہند لحاظ ادا کر مطلب راستہ نوز اس تمو تگن فار ایگزامپل قران پڑھن کی ہیں پیورس تان دہ وری بنو ات پتون کم دانی حضرت اس پڑھنا سی قران کو صحیح انداز کی یت پڑھ اس کرو مثال کیس پر اس مز کیسی دبن ٹھیک ہے جی دبن مولوی صاحب نے ون میں دبن چن قران تگن صحیح پڑھن کی تن گئی و وری یہ بو پنچ وری بنو و وری بنو اس نے علم شریف پڑھن غلط وہن وری ان تی بات تو بے کرن تو چھ میگ مکانس بدلے میں اٹھو رنگ تن پیٹ حالانکہ قرآن مجھے رنگے بدلاو قرآن چھ پن قرآن جی دپن ذہ مشین سے پالشنگ کریں کی یس میں پن حق حقیقی شکل چھ صحیح کر مگر اچھن امچ حقیقی شکل ات یون کی یہ مراد پانس کتیا مطلب ماڈیفکیشن کتا چھ قرآن مجھے ماڈیفکیشن کرنی ضرورت نہ اس بلا اچھن قرآن چھ ماڈیفکیشن خاطر کی قرآن چھ یس امچ بیسک شکل و صورت چھ نا سہ چھ اس ونی اتھی ون کی ماڈیفکیشن قرآن کریں کن سہ حرام اور اچھن پنس پانس پریت کن چیز میں ماڈیفکیشن کرن چھ کری تم ضرورت چھ آسان ویری گڈ قرآن چھ مے ونمت آز برو پنچ وری مولوی صاحب چھ نا چی قرآن سیود کی وہ وری دہ وری اٹھ وری ریت برو زو دو برو رات چھ مے ونمت چھ نا چی قرآن صحیح تگن پڑھن کہین اگر میں ٹیسٹ نیر نا مطلب بلڈ ٹیسٹ نیری تتھ آس کی پازیٹو درامت یورین ٹیسٹ آس پازیٹو آس درامت اگر بہ کے ایف ٹی کر ایل ایف ٹی کر تت مز آئی مولوی صاحب ثقت ونکھ اوسمت ہے بہ کیا کر ٹیسٹ وچ مے اتھ ایب نارمل سی ایب نارمل سی مے نش ٹیسٹ ایل ایف ٹی تھی کے ایف ٹی تھی تب تھاز ون اتھی فی الحال مجھے کامہ اٹھ دہ پندہ تم سنو فی الحال مکلے پتہ کرو ایل ایف ٹی پہ پتہ وچو یہ گیس تو کیا کرو سارے کام کرو اس پوسٹ پون کرو نا گوڈ چھ مے گسن ایک ون کوت چھ مے گسن نا حظ کی اپٹ مے چھ نیفرالجسٹ کوئی کچھ مطلب یورالجسٹ کیتھا یم تہ جسٹس جسٹس چھ توت لاڑ بہ ژھانڈن بعد لگ نیٹس پیٹھ کرن مے ون 15 وری برونٹھ کم تان چھ حظ قرآن ٹیسٹ غلط 15 وری پتہ چھ مے رپورٹ بیٚیہِ تہِ دیُتمُت ہے ولا سہل چھ لا حول ولا قوۃ الا باللہ الذین آتیناہم الکتاب کتاب آیہِ تم لوٗکھ یمن کتاب دِنہٕ آیہِ تم چھِ نا أسۍ چھنا قرآن اصحاب مطلب قرآن وول یمن قرآن آیہِ دِنہٕ أسۍ چھِنہٕ تِم اُمت مگر تمہِ پتہٕ کیاہ چھُ یتلونہ تمہِ پتہٕ چھِ یِم امیُک تِلاوت کران چلو تتہِ تہِ آیہِ أسی مگر حق تِلاوتی تتٮ۪ن چھِ أسۍ پھسان یہِ چھُنہٕ آیت چھِنہٕ یہِ ہن سٲنۍ قبوٗل کران تُہۍ ہسا چھُ تِلاوت کران دوران مگر تُہۍ چھِو پنٕنہِ حِساب پٲٹھۍ یہِ خۄش گژھِو تہِ یہِ گوٚژھا بٕتھِ اللہ تعالیٰ فرشتہٕ تِہُنٛد اکھ تُہۍ چھِو میٲنۍ کَتھ سمجھوان حظ یعنی حق چھِنہٕ أسۍ تِلاوتُ کران اور مُراد کیٛاہ چھُ حق تِلاوتُ کرنُک اکھ گوٚو بٔرِتھ قرآن پَرُن سُہ چھُ یِمن حقوٗق اندر کہِ یِتھ پٲٹھۍ ہسا ژےٚ قرآن پَزِ ہی پَرُن تِتھ پٲٹھۍ چھُنہٕ ژٕ قرآن پَرُن کینٛہہ اور وۄنۍ یِمو حق کہِ لِحاظہٕ قرآن ادا کوٚر یعنی مخارِج امِکۍ ہیٚچھِکھ وَرَتِّلِ الْقُرْآنَ
tartila. Quran par thuhir thuhir. Or tartila chu akh murad ki yim iman hurufan ghind sifat chi. Hurufan ghind makari chi. Ami chis pronunciation chi. Seem tha. Atmas gar par. Agar yedi misal ki par ist kunsa chi manan. Hadithi sharif asmas parmo. یہ چھو سٹا غلطی انسانی کرن گوڑے حدیث چھو نا لفظی کا یہ چھو نا عربیق ورڈ ہے حدیث سی کہاں دے بھی مولی صاحب یہ کہتی ہے یہ نہیں نوازلی گمت کو یہ لفظی ہی کہتا ہے انہوں سے مولی صاحب پتہ بچے بچے کوشید مشہور اسلام کوشید پوچھتا ہوں یہ چلنی اسلام اچھی نماز پڑھن اللہ اکبر سلام تان چیز پڑھنس پڑھن اتما چیز کوشید پوچھ پڑھن گیا اگر یہ کوشید پڑھ دے بھی نا مولی صاحب بڑی کوشید پڑھ سوری مطلب ہما وادن تھی کہ ایسی ہے نا کوشر فکری مگر یہ شاید جائز کوشر پیٹ پڑھے یہ کس پڑھن میں شاید پڑھا اس کے لئے عربی پیٹ پڑھن کہ یہ عبادت یہ کون آتا کون تدبل تغییر تدبل تبدل کری تھن ایسے کہا کہ نماز کوشر پیٹ پیٹ ناز میں یہ کوشر پیٹ جاتا کنسنٹریشن تضرع خفیہ کہ اس میں پہد کہ بھی سمجھ بھی کیا چھوس پڑھن مگر یہ کس پر چیز ضروری پڑھے عربی اس اندری گو مشنہ کم از کم ایمیوک پرونسیشن ایمیوک تلفظ امیوک لہج صحیح کرنا ہے اگر امیو وہ وری اٹھو وری بات تھی مجھے یہ شنمیو ادھر ونس مدر قام غالتی شروع بگوئنے تھا پینجز زوس ونن پینجز پانس ونن تیمپت مائس کوئیس تو ہیستی زینس مزی ونی چیز کی ناز محاز گئے کان دیب ایس مز محاز گئے چجی وری تھی نماز پڑھن ایسنا ورن ہے وری اصل اللہ تعالیٰ کنس قبول مگر چجیین ورین بروٹ یسو غلط ہو سورہ فاتح پڑھن چجی وری بات یسو سورہ غلط پڑھن فاتح آئی کہ دو چلی مثال ہے دون دون چلی کے ورہا چیز میں ہیچن چجی وری بات تھی تمہیں اگر یہ کیف ٹی آئی سے چجی وری بروٹ آمود مطلب فیلیر سائز ہے چجی وری پت بیٹی ہوتی سائز نہ تمہیں کھیلے گم اس خاتم اتھے پوائنٹ اللہ تعالیٰ کے رحم اللہ تعالیٰ کے رحم امرو چمود بیان کرنے یہ معروف اقتا یہ دن اشارتا معروف تو مشہور چیز اقتا اکی عبداللہ بن عمر رضی اللہ تعالیٰ عنہ مجھے اکتا شخص اکن وضو کرن دمنا یا عمی منذ متى انت تتودہ ہا کیا دا دنیت اے چچا جان تمسات اس بجرس ووت مت حضرت عبداللہ بن عبداللہ بن عمر رضی اللہ عنہ اس بجرس تمسات پانو ووت مت پاتوشن بی آقا شخص آک سجوشن بجرس اندری مطلب مول سندھی مطلب ایج ہوں یا کہتے ہیں اعلیٰ کل حال مشہور چی قول درس منظمت انت تتود حقدا سکت پر چکت پر وضو کرن کوتا کال پر چکت پر وضو کرن اس پر وضو کرن چو پیس تم اس کو نظر دبنس منذ 40 سنت دنت سجی وری پر چو دبر وضو کرن می بی مائی صاحب مسلمان بنو متاز تمن پر سجی وری برو پچن لو وضو کرن دبن ایم دبن دنس اذن لم تقبل صلاتک منذ 40 سنه دبن اس ایو معنی کو چے نماز چن سجی وری پر قبول گمس قدرت لی ماذا ولی ما کیازی دبن اس توضأت كما لم يتوضأ صلى الله عليه وسلم تقول تتپڑی وضو تتپڑی نبی او کرمو تو وضو صلى الله عليه وسلم اگر ای وضو گون ٹھیک ہی نماز کیسے ٹھیک نا مل سے میں وہ عمر کرے تے بڑ انس عمر کیا امس اس دن گمس پیڑن ہن پیڑی کرے تے بڑ قبول کوس نا رب العالمین کرن دی انس اتما چ پن سٹائل عبادت چ سٹائل کیم دتمت اس اوڑے اللہ تعالی ان بزری رسول کریم صلی اللہ علیہ وسلم اتما چ کنا تغیر تدبل تبدل کرے تھن کی اور تم موجب چ اسی رب کرن کیا بیان اسندر کہ و من یکفر کفر کا چوان مختلف معنی چھو لغوی معنی چھو کفر چھو انکار کرنستی کفر چھو لغوی معنی اس لئے معنی ناشکری کرنستی یہ سب ناشکری چھو کرن ومن یکفر ونیو شخص انکار کرے مطلب یہ کہہ رہی تلاوت سمجھنے دیں گا ہے تلاوت سٹرہ بچس مولی صاحب تلاوت محمد سانتس کین یہ کہ ونو نیا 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 لوڈن شوڈن یہ مو پوڑ میں وہ جت پڑ چھو تو جت پڑ چھو ومن یکفر ہم انکار کرنا تم اس کیا وہ ربن فَأُولَئِكَ هُمُ الْخَاسِرُونَ تمہیں چھو تم لوگوں خسار تلین پگا تو جب پتہ سبحان اللہ یہ جنتس کے سندھ جنتی یہ جنتی کے سندھ جنتس مشاء اللہ جنتی کے سندھ کوت جنتس این بہت کیا شبت آسنی تم سات تے آئیسی اڈن لوکن پشتاو جنتی ہیں تو جب پتہ کمیوں کھرس جنتس گسنو باوجود تے آئیسی اڈن لوکن پشتاو جنتس گسنو باوجود تم دے پر ہائی میں آنے ربا میں کیا گیا میں کیا جسنا ام خود زیادہ رسا عمل کریں میں ایسے ام خود تھو درج میں ایسے پھر دو سل اعلا یعنی جنت اس گسن باوجود چھ
چھنہ یہ دسن گس دس ونت کرے میں محنت ونیا صاحب ایم ڈگنیٹی کھود اسے میں کھود تھوڑی ہم ڈگنیٹی ملے مس یہ فطرت انسان سے چھنہ اچھا انسان کیا کرے پتہ ہے دبی وا میں کیا اس کرے یہ ہن وقت زائے گو چلو اچھن کر یہ قران میں پڑھ تمسی کان درج تتی دین مگر اگر اس چھنہ کہ اس ون انکار کرے نہ اس بچن پڑھن اس پر کہ اس پر کوشش پڑھ تکن پڑھن پنی حساب تتی تھی پٹی تصحیح کرے نہ بکین وچ اچھن کوشش کچھ کشر اگر یہ سانے لکٹ بچن ہو نس دس انگلش پہ پڑتن کان سینٹینس یہ کیا پڑھ وت انگلش پرونسیشن یہ پڑھن یہ کہ نوشر انگلش کہین امس دپ ثر انگریزی کشر اس کیا پریشانی ثر انگریزی دپے مول صاحب سے شرم چی گھن کیا کران شرگی ون اچھا قرآن کیا چھ تیل پڑھان عربی نہ حظ بہت کشر اہن حظ انگریزی یہ تیل کشری ثر تشر انگریزی حل امس باسہ پان شرم و حیا بسس نظ امس اگر کن جائیں تھو نا کن سکولس من ٹاپک فار ایگزامپل اسمبلی پہ تھوس مارک اس میں ٹاپک یوتھ یہ کر انسٹیشن یوت کر دن اچھا گبرا ول صاحب بہت سر منچائے گی ہور کار سوری ون نا اچھا قرآن کی چلان اکثر چیز وکثر واللہ تعالی العظیم وچو اچھے امامت کران اس مطلب بہت مولوی اک اکثر چھ تصور اس نو کنی لوگ نہ سوچے لگن مولوی بھی بات تمی دبن ہو چھ لوگ نہ ائر کینٹی کی کوش بھائی برون کیم نہ ائر کیم سر کی عزت وجن کر چھ لوگ تھو کینٹی کی ان کا ادر وائز نہیں چھ مشرا بہ کچھ زیادہ اچانک کال ابز جرس بجون مطلب یترو واریان کامن بوہری سیٹ نہ چترو تا چھ لوگ نہ کی انی چھ تصور اس نو کنی لگ سکوت لگ سو لگے مطلب مین بڑی مامدس یہ چھ نہ کا تصور یہ چھ دماغ بجے غلطی اس کڑے اور پزی پہ بہت دن اعلان کشیر اندر تم ائمہ مراد امام نماز اس پانچ کت پڑھنا ساری ون بہت ساری کر بہت یہ پانچن ہند نماز پڑھنا تمہن چھ پی قرآن پڑھن واللہ العظیم تمہن یہ زیرو تھی ہت مز آئی ز مارکس تمہن یہ مائنس نمنمت مارکس ہت مز تل امام سی قرآن پڑھن ول مطلب اس سارے ضروری تصحیح کریں پنس پانس اصلاح کریں پنس پانس کہ یہ سو پروفیشن چلو مت کر دن کا امامت ضروری امامت کر امام دور ون ساری امام اچھن نفر ہات بہت ڈوڑ ہت بہت فار انسٹنس ڈوڑوے ہت مزن ڈوڑن تن امام دن مطلب امامت کر اکوئے کر مگر نماز چھ ڈوڑونی ہتن پہ فرض گو امامس تو معمومس یعنی مختری ون تو معموم ون تو یوت ہمس قرآن گھے آن صحیح تیتھے گھے آن فرض عین کمس تہ صحیح مختری اس تان دپ امام صوبس گھر آن یہ چھ ڈرائیور لائسنس کشیر پہ گاڑی پکنان امس تو یہ گھر آن لائسنڈ اس پت کن سوار یہ حرام لفظ یہ سوچی حس امام تہ گھر آن صاحب قرآن معمومین تہ گھن آن اصحاب القرآن پڑھنے کی لحاظ پڑھنے کی لحاظ اچھا ون اگر اس قرآن پڑھو نا کشیر پہ نعوز باللہ نعوز باللہ نعوز باللہ اگر کن ساتھ لکھ کڑو کس اچھا پی مگر یہ لکھ دو منٹ کے لیے کم تین بس مانو تھی کشر بہ گوس بنگال سمکھو میں دوستہ کھانا بنگالو سہ تم بیک لوس بہت تم دس ون یت پہ مے ماج پی امس ہوں بہت لکھ کشر پہ میل تمس ون تم تمس تور بچے لحاظ دن یہ دن ون آئن کہیں مجھے دے کیا دن یہ سانہ ٹھیک مان کہین ہمس کیا مگر نیت بچس یہ کشر پہ لکھ کڑ بنگال زبان امس کیا نیت بچارس امس چاہ نیت خراب کن ٹھیک یہ تہند پہ پاک نیت مگر کیا کڑان امس ووک تہ یہ لکھ ام نی پگہ بیے اتھے پہ کرت ہندو سے مے وون نا رات یہ لکھ ہندو سے مے کچھ پی دن اد مے چی پتہ مگر مے وی نیچے لکھ گس ترمس کس تھی ون تو مگر یہ دہ دہ کر ام پہ چھمبہ امس ان شاء اللہ چھس کن چھمس کن کشر پہ ون چھمبس کش پہ قرآن کریم چھ تہ تو بہ پڑھن قرآن کریم الحمد ہا پرونسیشن مطلب وسط الحلق اچھا آج فونٹکس پہ اگر تھی کن تہ یونیورسٹی من گھو کن تہ کالجس اندر گھو لینگویج خاص کر انگلش لینگویج نیتو تھی پریت کن لینگویج پہ فونٹکس انگلشس پریت کن جائیں فونٹکس پڑھنا
کیسے یہ سزا اے بی سی ڈی امیج فونیٹکس کیا چھ ساؤنڈ کس پر کیا چھ وغیرہ وغیرہ عربی زبان چھ وجود اس اندر وِد فونیٹکس پرت کان لینگویج اس وِد فونیٹکس پرت کان لینگویج اس پن پن ساؤنڈ چھ نزن اور اگر چھ پن الحمد اس کے چھ تو معنی حمد حمد کے چھ مراد تعریف حمد اگر یہ دوچشم سے حیثیت لکھو سن مطلب اگو الحمد چلو وہ اصل اس نے یہ پروگرام یہ کلاس ہوں جس نے کہ یہ مگر وہ کہیں افادیت کے لحاظ پہ تھوڑا اتنا کتھ کرنے سے اس چھ نہ پڑھن اللہ تعالیٰ نے کور قرآن نازل تتھ من چھ الحمد اگر اس یت چھ پڑھن یہ یت پٹھ اس نہ دوچشم یت اس ورن چھ مثال اچھا پڑھن یہ کہ یہ مطلب یہ کہتا ہوں چھٹی چھٹی سی کہنا مطلب یہ پنار حساب کہ یہ پڑھن الحمد یہ مول صاحب نماز پڑھا ماشاء اللہ تم پڑھن الحمد اس اصول مگر یہ انسان نا عام انسان پڑھن ست پڑھن الحمد تھی پتہ یہ مانا کیا یہ حمد فضول بنجر یت نسی کی وتر الارض حامدۃ فَإِذَا أَنزَلْنَا عَلَيْهَا الْمَاءَ اهْتَزَّتْ يعني اهْتَزَّتْ وَرَبَتْ وَأَنبَتَتْ مِن كُلِّ شَيْءٍ بَهِيجٍ مِن كُلِّ زَوْجٍ بَهِيجٍ إِذْ سُورَةُ الْحَجِّ وَتَرَى الْأَرْضَ هَامِدَةً رَبُّهُمْ بِيَشْهَدُ وَشَن زَمِينٌ بَنجَر دَزْمُ الزَّمِينَ بَنجَر زَمِينَ يَتْنَا كَسَن جُ كَمِ دَادِي رُد دَادِي شُنَ زَمِين كَ بَنَن یعنی یل کنس دپن یت کیا وپدن کیا دپن نا مول سو آب پھوڑنے چھ کنی کیا وپد تم سات کیا ونیو تہ تہ زمینس یس آب دات دزم چھ بچر تت کیا ونیو تہ تہ چھ ون عربی پٹھ حمد وتر الارض حامدتن چھ وچن زمین بنجر سب دیمس فاذا انزلنا علیہ الماء پتہ یل اس ات پٹھ کیا چھ نازل کرن آب اهتزت یش وائبریٹ کرن وائبریشن گھن کت گھن وائبریشن یعنی امہ چھ سبزار کھلن پہ اور ہوا رنگش ونگ یت گھن یہ ات ہوا اوتھ تین اس مطلب میز تیو سیود اتھ کہین تیت اس بنجری بنم مگر ون اہتزت ون وائبریٹ آن یہ کھلن یہ رد کہ وجہ مگر یل بہ چھس نا پڑھن قرآن مولوی صاحب پڑھ مطلب الحمد للہ رب العالمین ساری فضول بنجر اللہ تعالیٰ سند خطر اعوذ باللہ ون دے مولوی صاحب مے ماشی نیت مگر وچھنا نیت پاک اکہ لٹہ کڑ مے بنگل کشر پہ نا کرنا معاف دم لٹ کر معاف ترمی سو پتہ کیا کر سو دپی یل سے گری اس باقی چیزن پیون تگن نفع تو نقصان کر دن چی ونی یہ قرآن انداز غلط ثیک چھ تصیح کر اور یہ تون خیال اگر اس مز کم از کم سورت الفاتح امہ سات پچم لٹ سب اسباق چلن پچم لٹ دروس دروس المحمہ لعامۃ الامہ سے چلن تتھ مز تیا ون کہ کم از کم سورت الفاتحہ یہ فرض عین پریت بڑس ان پڑھس پڑینس مردس زنی بجی پریس پہ فرض عین سورت الفاتح بیے کی قصار سور امس زبان یاد کریں وت گڈ پروننسیشن وت کریکٹ پروننسیشن یہ فرض عین سورہ فاتح سارنی ضروری فرض زبانی حفظ کرن قرآن مجید مطلب اکھ ہتھ تو ژودہ سور مجھے حفظ کرن فرض عین کان دن بہ کریں قرآن حفظ یاد حفظ زبانی یہ مجھے ضروری کی مگر کان دن بہ کریں ٹوٹل کہین یاد قرآن یہ فیل انسان کم از کم سورت الفاتح امس کیا کرن کہ نماز پڑھنے اور بیے کی قصار سور یعنی لکٹ لکٹ سور بارکہ کی کر فرضن مز پڑھی سنتن اندر پڑھی کم از کم زور سور اور اوے علماء پن جائے اخن ترتیب دس کہ اذا زلزلت الارض زلزالہ اس سور بارکہ نا تمی بون کن پہ لاسٹس پہ یہ ہسا گھن ہر اکس کوشش آئی زبان یاد کرنس کی تیل امس شاید بچن برحال اس وقت کم اگر سورہ فاتحہ یاد بیس سور زر یاد نا ورے تین یاد زی تین یاد اکوئی تی یاد مطلب کم از کم بچن بات مگر امس نیس سورہ فاتحہ تھی یاد کہین سب نماز ونک تین ہواس مزے گمت چلو دون دہن چلے ترین دہن چلے چورن دہن چلے ہفتہ چلے آز امی پنچہ وری ترہ وری مطلب کاند بنت مے حس ستھ وری وس تو الحمد للہ تم حس لکچار پہ نماز پڑھ گو شیٹن ورین الحمد شریف کس تین حروفن پہ مشتمل ونیک تین چھ شیٹن ورین یاد کہین یہ بچن بات یہ کوتا مطلب کوتا ایکسکیوز ہیکو رب سن دربار مز پگہ کرت یہ ڈیڈ امپاسبل سنی بےکلزی کریں طیب الحمد کت وت الحمد یہ گئی کہ نہ تم اس نارملی کرن طیب ومن اتا بی
رب دبن بی قلب سلیم بی قلب سلیم دبن یوس حسا یهت مطلب لیز مرو انشاءاللہ اس کے ساتھ صحیح سالم دیلت گسین کن مکر دیلت گسین ومن اتا بی قلب سلیم قلب بینت کیا چھو براد دل مگر اس چھنا سائن نشی کیپ اسی دیتن مولی صاحب قاف سے جی شیشی کا تھا اس پر انگلیش ہندی چھو دے زانے ہندی ہندی اس منشی کان تو اگر ایسا لکن کا پھر اس چھنا کیپ اسی تو اگر ایسا لکن قرآن کیوں اسی مثال یا میں جنب اچانک ایتن قرآن یہ کو چھ ہندی اس میں اکوئی تچن قاف خطر الگ کا تو کیف خطر الگ کا مگر عربی تو اردو سونجے یہ تھی ہوئی اگر ایس اسی مثال کرو نا یہ قرآن سے ومن اتا بقلب سلیم یوسف پڑھنا بقلب سلیم مانا گو یوسف سے روت ہونا ہے تھی یہ قلب چو مندت ہون رب چا دبن تے جو روت ہونا ہے یل دے مریو روت ہونا گشتے اسن سوید سلیم ہونا گشتے سوید اسن تو جو انشاءاللہ جنتی کامیاب گسن کن روت دل ہت گسو تے روت دل چھ برا دیس با ایمان دل آسیت من شرک اس کین کی جو روت ہون ہے تھی مگر بو چھس دو عمر پڑھنی ومن اتا بقلب سلیم یس ہونا ہے تھی روت انس ایک دو کر میں معاف رو دو دو کر میں معاف ہائی تلڈ کر میں معاف چت جین ورین کر میں معاف پتہ بھی یار ایک دو گو یہ مطلب کم از کم یہ گو لوٹ وین انس تو چھو تے وچھو والله اشن من کوئی ذات کی اللہ تعالی چھو سبحان اللہ حلیم چنز اگر ایک ونک تان چھ میں ذات تھاپڑ لگم سی اللہ تعالی ہو چھ پڑھن کیا چھو موقن پر چھو موقع دو سدر سدر چھنز اگر ایمی گیلے ایسا ہمزا کس کوئی ساتھ کیا ہوں مطلب اگر ایک کس علی شو ایمیس کرنا ہو علی محمد تب یہ کول چلو میں شیئے زیادہ پر نیرے باز آگا چھو الٹ لفظ آسان عوض باللہ علی بجائے علی دوائی ترے چلی سو تیم پت کیا کہہ رہی سو چھامی میں ماز بچ پر دب چیز یہ دماغ ٹھیک ہے چونکہ میں یہ رہ سکڑا مگر مین ربن چھنے میں انہوں تائیں تیمیس قرآن کو دا بدلو میں مگر نیت چھم پاک یو چھس یو چھس نیت چھس پاک یہ چلے یہ کس ٹیم ٹار چلے حض مطلب تو ایتی کیا ایکسکیوز دیو عام چی ساری مولی صاحب جی ورن نا دبن کہ بھئی لوکن تانس تم کرن سو دی کہتا پیسی تی کرن دبن آتا یہ چی تم لوکو یاد ریٹن تا ریٹن مولی بھی ہیں ریٹن تا ریٹن کیا جی ریٹن مولی ہیں انشاءاللہ تیمان جی ریٹن تیمان جی چھوامین اگر تیم تی غلط کرن مگر مقتدی کیا چی یال مطلب یہ قرآن شنا تو پانس پڑھن کی اچھا تیل کیسے انشاءاللہ جنتس تو جنتس مولوی سوئی تو بھی تو دل مثال جنت نیبری دبی ایسا چھ مدانہ گیسے اس اسن اچھن تا تاجے نہ اس تیا جنت قرآن چھن مولوی نیوت ہشن قرآن چھ فرض عین پرت اگے شخص ہشن پرت اگے شخص والله العظیم بلکہ می چھن مبالغ کہ یہ چھن مبالغ کی نش ہت پیس صحیح بس والله تو ورن گنے چھ پنس پانس یہ کت اشارہ دیون اللہ تعالی رشنی گوس گڈ گسن سلیما تقولون ما لا تفعلون کہ تم ونو یہ تھی پان کرن چھو یہ اس ماجی چھ ماجی ماجی گری پن کور گری پن خاندارن گری مطلب بچار مطلب سو دیر نیرن گری نبر ہفتہ نیرن آنگنس مطلب مین گیٹ نبر مطلب تم کی بچار آسان اس تم قرآن صحیح انداز پڑھنا یہ تہذ پن پرسنل ڈیوٹی چھ کن پن خاندارن کچا شفیق تو رفیق تہذ خاندار تہند خطر یہ تہس عیالس رچ کر پھت کن سات نیران گری تہند پراپرٹی سے آسان نظر گزر کر دہ رات پن پان تہند خطر قدس من بند کر چھناز کر سینٹر جیل وول تھوڑا تو نیران قدم ثتی پنژہ ہاتھ کھنڈ نبر سان بچور تہند موجود تہس عیالس تہس پراپرٹی کتھ تک رچ کر چھناز آسان اچھا امہ پہ امس سارے بچاری کامہ ہوں تمس خاندارن پنہ پنہ ماجہ بچار یمس مطلب ولادت دزمت مگر زن ٹسے مز گھن الحمد شریف کم از کم الحمد پہ دالینس تین کرا بہ اکہ دہ ماجہ پنہ تعلیم اچھا اکہ بہی لسانک لتعجل بہ ثم کر پنہ زبان وارکس مطلب تحریک جلدی حرکت یہ سن کم یہ کت پہ کرو جمع یہ کت پہ پڑھو تہ پہ یا رسول اللہ صلی اللہ علیہ وسلم تمہ باوجود تعلیم کرنے کس لا حول ولا قوة الا بالله کمس اس قرآن رٹن وول تمس
گرد کش بچ سچنا کش بچ گردان حس کدم ز گردان چ تمس کرن حضرت رسول کریم صلی اللہ علیہ وسلم جبرائیل علیہ الصلوات اللہ تعالی و تسلیم تو ہی تمس نہ ضرورت کی نہ نہ کیا حس بچس حسین بلائی ایمان والو پن نمازن دیو لگ لگ مطلب زن گو ٹیسٹ کریو پن زوس پن نمازن کریو ٹیسٹ ات کیا لبو اس پن نماز اور بیچن ام قدر کا وانس مقرر حسان بن ثابت رضی اللہ عنہ اس شیٹ وور یل تم ایمان ہون کوتا وور اس مطلب ریٹائرمنٹ اس تیار بلکہ زوری برونو ریٹائر گومت کشیر پڑھ اس آپشلی اگر اس وچو ایج ایمان پت رود بے شیٹن ورین زند اکت وور وری گزرتے وانس یل تم دین لوگ نہ ہیشن تم ساتھ کیا اس تمس وانس مطلب شیٹھ وور لوگ تم دین ہیشن شیٹھ وور سان کیا شیٹ وور گا نہ ونچ نمس مول صاحب اور مہ گھ مگر ث حضرت حسان حسانن اس کچھ پہ نرسری کلاس لوگ شروع کر سکت لوگ تم کرمس پڑھن چھ ڈیڈیکیشن اس ہائے نہ تم سند خطر صحت تو بمار ٹھور بنان نہ تم سند خطر امیری غریبی ٹھور بنان نہ تم سند خطر بجر تو نوجوانی ٹھور بنان یمس ان پڑھ روزان سہ روزان شہ وور اٹھ وور وہ وور بچہ ان پڑھ یمس پڑھن چھنا سہ شیٹھ وور بعد علم پڑھنے خطر دپان نس بہت پڑھا تک تم تھی وچمت مطلب تھی زمین تم تھی حفاظ قرآن لیڈی اخس پانچ شیت وری کر پانچ شیت وری بعد کور تم حفظ قرآن پانچ شیت وری بعد اچھا دمت پنجہ اگن سہ شیطانی وسواس ٹھیک یہ علماء رز کت کہ العلم فی الصغر کالنقش علی الحجر والعلم فی الکبر کالنقش علی البحر یہ مطلب علماء من اخ سہ جنرل تھیمہ اخ سہ کتن دن کہ ہے لکچارس علم پڑھن ہسا زن تہ کن پہ نقش کرنس برابر والعلم فی الکبر اور علم پڑھن علم حاصل کرن بجرس اندر یہ ہسا کل کالنقش علی البحر سمندرس پہ نقش گری کرنی سہ روزہ اتن کیا انو لوکو مانا دوبک ناز یشو ہری مو ونمو ناز یشو ہشی کدا میون پڑھن یا نہ پڑھن یشن یہ مانا کہ یشو غلط سوچ تہ نیو اتن چھ یمو سٹرس کمن دتمت بچن پیڑ او بچو تہند علم پڑھن چھ کد برابر کنی پیڑ یل نقش گیری کرن یکی چھ مثال اتن کرتے نقش گیری یہ وتھا یت پیٹھ اس وتھ اس یشن انشاء اللہ یتھے پڑھ پڑھ اک نقاشن چھ وے نگر اس آبس پیٹھ کن درو رنگے سکیتس کا ضرورت یتھے پڑھ تہ آبس پیٹھ رنگے مروج تھی لہر تو مکلو قصے امی مانا اتن یہ کم بزرگ انسان پانس کن کہ امی وجہ گو مچھ وی علم سی گھنٹ کی مے پڑھن تو نہ پڑھن یہ کہ میری سمجھ یہ امی مانا اتن مراد کہ لکٹو تہ لگو ونکس پڑھن حاصل کرن اور بڑن مراد کہ بزرگ بزرگ یتن کم بزرگ یتن سری نوجوان ماشاء اللہ بہت بزرگ انداز انوی تھی ذہنس مجھے مے کیا علم پڑھن فرض کمس نماز یہ بڑس مستثنا نماز نش یوتھ تان دماغ نا مے تو یوتھ تان دماغ مے تو توتھ تان فرض قرآن پڑھن تھی کان دپ نظ یار بہ حس وی ستھ وہر گمت نا مے بنچانا آ ون مک تکبر تکبر چھ اکی وتہ آن کی تکبر یہ تن وچ مے مبالغہ ونس مز کشیر اندر وچن تم تم ائمہ تم تم مطلب زٹ زٹ افراد یم قرآن بعض اوقات تم پڑھن پیون مگر یوت وانس گزرن پتہ مطلب ترہ وری ژتجی وری وانس تم پانچ تر شیٹھ وری وانس تمہ باوجود چھ ون تہ ٹسے مس گھن اس قرآن پڑھنس پور کشیر ہن چھس بہ کرن مطلب کرو پنی یہ سا یہ کشیر ہن کر ون تہ چھ تم قرآن سیود پڑھنچ کوشش اس کرن کہین یہ کژ حماقت چھ سانہ خاطر اچھا ون چھ کان دپان نہ بہ کمس نش گھس پڑھنہ بہ مولوی چھس مے تہ پڑھنایا کانہ یہ مہ میانہ خاطر شرم اگر بہ کانس برہ کن یہ سا زانو یہ تلمز اختیار کر یہ کت پہ دلالت کر ام سند کت پہ تکبرس پہ تکبر چھ مراد آن یتھ اکوے کی تکبر یہ کہ بہ کیا گھس امس نش پڑھنے خاطر یہ کبرچ اخ نشانی صراحتن اعلانی اتھ مجھے کھانا حرج ونس اور اوے کوشش کر ان شاء اللہ کہ تھوڑا بہت لکٹ مکٹ کلاس کر ونکس اخ چیز تاکہ اگر تھوڑا نزدیک پہ مانا تو اصل اچھا تجوید القرآن ڈیریکٹ سیدھے شروع کرنس مگر ازیک دہ گھن گھن اس ضائع کی نئی آمت بلکہ اچھا دمت گڑے اگر تہم شخص اردو تگان پڑھو نہ یہ کرتے بورڈ یپ یہ کرتے تھوڑا نہ خود پام جزاکم اللہ خیر یمس تہم اردو چھ تگان پڑھن وچو مے ونس مز تہ کانہ اس مز تم اشخاص تہ آسن
تم چھ دپن مے ہز گئی مولوی صاحب اردو ہا چھس بہ فٹ پڑن بہ چھس گریجویٹ ماشاء اللہ مگر اردو تہ ہا چھس واریہ اصل پڑن مگر قرآن ہا چھ مے تگان پڑن کہینۍ ام زبر زیر چھن حظ یہ نہ حظ چھ مے یون سمجھ کہینۍ انشاء اللہ بإذن اللہ عز وجل اسہ کتہ چھ اذان نماز چھ ست پندہ اذان چھ سات ست ول مختصر حبر ان شاء اللہ رحمٰن صرف یمس اردو تمہن گھنہ وتھن وچھو وی اگر کان دپن نظ مشن الف تیون نظری الف کیا گو با کیا گو تا کیا گو سا کیا گو سہ چھ تیل تھوڑا پانس کوشش کریں یم اس لکٹ لکٹ مطلب درسگاہ چھ یتس یہ ہسا یہ پڑھن چھ تت چھ اس تھوڑا یت چھ کرسی تیل کن گومت کتھن ہسا تعالیٰ کل حال چلو ول ٹھیک چھ نیر زر یہ چھ تہندین تشریع خاطر تاکہ ان شاء اللہ اس پڑھو نماز پنس وقت پہ ان شاء اللہ مستحق زیادہ کھت زیادہ اذان ہیک مؤخر گھس نماز پڑھو تقریباً پانچ منٹ ہیکن علاوہ گھس زیادہ کی ان شاء اللہ یہ مس تہ مز اردو چھ وتھن اردو حض مگر دپن نا مول صاحب اردو میں اخبار پخبار تمہن میں کیا کیا پڑھن بہت دے اردو پڑھ سوری مگر قرآن حاصل میں وتھن کہینی یہ اس واریہ تمبید یہ پرسنلی تم ست کر دک اس اردو وتھن مگر قرآن حاصل وتھن ازیک اس ونکو گوڈنیک مرحلہ ترتو تہ تجوید القرآن پروننسیشن نش پروننسیشن سہ ترو اس فی الحال یک طرف فی الحال مجردن حض گھس مے مطلب نا سہ پتہ حس کر سینس تو سہس درمیان الگ فرق قافس تو قافس درمیان کر پتہ فرق گوڈن حض گھس مے قرآن کیا تگن پڑن کہ مجردن یہ سمجھ مجردن پڑن اگر تہ اردو چھ تگن پڑن تھوڑا چھ عقلی پنہ کم ہی پندہ منٹ بعد ہیک سل پتہ قرآن تہ پڑھت اگر مگر شرطن کیا پڑن وچھو کیا یم روچے مثال دن تل حس یہ کیا اردو پڑھ لکھت یہ کیا اور لکھت یہ ایور لکھت تہذی دب کہ تہ کیا پڑھو اور چونکہ اچھے اہل لوگ اردو زان ول یہ اور بہت یہ تبدیلی یس گھومت کھین کہ دبی تہ میون اصل مراد ونس یہ چیز کہ اردو زبان ہند کھوت سہل عربی زبان حد گن بلکہ مشن ونس من مبالغ یت مز کہین پڑھنے کی لحاظ عربی زبان آن دا سرفیس آف ارتھ حض اسہل اللغہ ساری کھت سہل دا ایزیسٹ لنگویج سہ عربی زبان کیا اللہ تعالیٰ چھ یرید اللہ بکم الیسر ولا یرید بکم العسر رب دپن اللہ تعالیٰ چھ یژھان تہ سۭتۍ سہولت آسائش اللہ تعالیٰ چھ تہ سۭتۍ سختی یژھان یہ رمضان کس آیتس مز بلکہ پریت کس چیز سی اچھا ولقد یسرنا القرآن للذکر اللہ تعالیٰ دپن اس کور قرآن ذکر پڑھنے خطر آسان مگر شرط کیا تون فہل من مدکر چھا کا پڑھن والا یل تہ پڑھنی ایو مثال یل تہ پڑھنی تہ دبی ہت بہ کت چھس دنیک تان یہ نئی تیوت الحمد للہ مسئلہ کیا ربن یس عربی زبان ثر نا پڑھنے خطر عربی زبان کت زبان چھ دنیاس مز چھ مطلب ان گنت زبان ایزاؤ زبانوں مز آئے عربی زبان یت قرآن موجود ثار کم موجود یت کہ وجہ کیا تکیاز یہ اصل اللغہ ساری کھت آسان زبان اور مول صاحب یہ کس ون یہ ون عرش مجید رب یم زبان دنیا ساری بنائے تمی دب یہ ساری مطلب یہ بنو مے سہل زبان اندر گو عربی کیا ون مگر کر فہل مم مدکر چھا کان ذکر کرن والا چھا کان امیک نصیحت حاصل کرن والا تھوت نظر بہت بیان کرن اردو زبان کھوت واریہ زیادہ گن سہل اس عربی زبان تھوت ایک نظر تھی اس نمو زور یتن لیٹرس الف با تا سا جیم ہا تھوت اتی زبر کس تھی یہ قرآن چھ قرآن یہ تا سا جیم ہا قا دل ذل را زی سین شین صاد ضاد طا ظا عین غین فا قاف کاف لام میم نون واو ہا حمزہ یا کم جس حروفی تہجیم نس ونان چھ نعم اس نی فی الحال سمپل یہ ہمن باقین حروفن سی گھن تی گھن یہ حروفن ستھ یہ نیون سمپل قرآنس اندر آس یا زبر اردو پہ زبر اس ون یہ کتن چھ زبر یہ تھوت ذہنس مز یاد یل پہ کن آس یہ زبر اس کیا ون ات مثال یہ حمزہ زبر با زبر یہ زیوٹ پڑھن کن ٹھوٹ با تا پڑھو کن ب تا چھ مطلب ٹھوٹ ٹھوٹ ا
Ba. Yetin chu 99% sari yim padan vol chhe yim ni tagan chu mada akoy ta agre asma as na is is ki given or yim eden already student chhe na bihet yim matlab sorry not student teachers yim na darsgan mas padna mon chu baz okat chu chen baz baz okat son bach kan gasan darsga gobra kota kal gui padan ago ta chu tafsir padan hadith hifz karan hadith samjhe sujtel vare te lagi vare bos bya go nas ashu padan shudhaim se par mauli so آچھا شُرہ پہ گھن ویری کھنڈ بیس کھنس گھن یون لگان چکرا ون سا کیا نا ون چھ کنوہم سپار پڑھان مطلب ورے سپار مکان پڑھت مراد یہ ٹائم کران ضائع مولوی صاحب پن تیوہ امس گیا اس بچار قرآن یل امس پڑھنا اگر یہ صرف زبری ہن نشانی ونان ہن پڑھنا پہ بے دہ بوزن حفظ نیو یہ نا یہ اکہ دہچ کم مطلب اگر بچن لوگ نا یمس آیت بچس توگ نا پڑھن آیت امس تگان قرآن چی سارے آیت پڑھنے چھ مثال کے طور پر کنزن دم بہ ایٹتھ انگلش ریڈر انگلش دپس ٹھیک سمجھن کی ٹھیک پڑھن یوت پہ دس یپ امی دہ دس ٹینتھ تہ ست دپس یہ پڑھ ٹھیک سمجھن کی ایکسپلین کرن ٹھیک صرف پڑھن یوت دپان نا ایٹتھ میں پڑھو ٹینتھ مجھے پورمت امی مانو یہ نابکاری محض یہ سٹوڈنٹ تی کیا مانو گو ایٹتھ انگلش ہیک مطلب ٹیکسٹ پڑھ تو ٹینتھ ہوں اہم انگلش ات مجھ حروف اور یور پھرت تجھے میرے گھر ذہن یمس آیت تج نا مولوی صبح نش پڑھ تمس گئی درسگاہ تمی دہ گھن بیس چھٹی نیر ون پانے آ ون چھ تفسیر پڑھنے خطر حفظ کرنے خطر مخارج ہچنے خطر علوم القرآن مزید ہچنے خطر سہ ٹھیک چیز بیاکھ نا ٹھیک صرف یہ سہ ٹائم کران پن تہ ضائع بچن ہوں گیا بچار ستھی تو اوے چھ گھن یہ اکاؤنٹبلٹی اچھا اگر سکول چھ سون بچہ گھن سکول بچہ تمس مول آسان بی دہی پانچی دہی بار بار کران فون مولس میم یا سر کت ووت میون بچہ نا یمس نئی پیج ٹھیک لکھتی یمس نئی سائن یت آسان کرتی یمس کتہ اکاؤنٹبلٹی بچس کران واری اصل کرن تہ پز مگر قرآن چھنہ گمت زہی اکاؤنٹبلٹی اس اس پیرنٹس تم چھنہ زہ ونان مول سوز مول میون بچہ کتہ کتہ سپارک پڑھن کیا چھ امس تگن سا پڑھن مثال تو یہ یتھے آمت کش پہ اس نظر قرآنس کر نا تیتھے چھ اس رب تہ فذکرونی اذکرکم ژٕ کر میانہ میانہ رب دون بہ کرے چانہ چانہ ژٕ ترا میانہ میانہ کرن بہ تراوے چانہ چانہ کرن ژس مے قدر کرک تس کرے سیدھے تس مے قدر وما قدر اللہ حق قدرہ رب دپ یہ کرن قدر رب سنس یہ حق اس رب سنس قدر کرن ہو ساری کھت اچھا اڑین باسان نہ اڑی بےکلزی من ونان نہ اگر کانس تھی مطلب فلان کرزی نا بےزی کی مگر ربس کار تہ بےزتی نوز بلا اعوز بلا تباہ تو ذلیل کر تمس اللہ تعالیٰ وما قدر اللہ حق قدرہ تمو کر قدر اللہ تعالیٰ سن کہ تم قدر کم سز بجا کریں اور فعت کل فعت فعت کل ذی حق حق پریت گس حق ول سند حق پہ ادا کرن تو اللہ کل کت چلن یہ مختصر پہ پڑھ تلس پڑھو ا ب ت ث ج ح چھوٹ ٹیچر تھین بالخصوص خیال تم کت کریں پہ بچن چھوٹ پہ نا جلدی ٹائمس من مکلائیں زیادہ اچھا ون اس یہ اس لکھت مگر ات چھ ون پٹھ کن زبر کی ون چھ تل کن زیر یت اس ونان چھ تلس پڑی جلدی جلدی اے بی مثلا تی سی جی ہی چھنز چھوٹ چھ کن زیٹ اوتا نس پٹھ کن ا ب ون چھ بن گئی اے بی یت طيب ایتھے تی سری پڑی تھی سی جی یت پڑھا بہ ہی کن ہی چھوٹ پڑھا کن زیر پڑھا چھوٹ کیا زبر زیر یم کیا چھ سوچ سوچ تھی دیکھو نظر پیش چھ اس شباش یہ پڑھا بہ او کن او او بو تو سو جو ہو کھو تجھے پتہ اس کل کھ چیز ہچن کچ ہچن مکلو کس بہم چی قرآن مز چیز ترے ہچو تھی تر پہ زبر تہ زیر تہ پیش ات کیا رود ون قرآن کہن پوائنٹن پہ مشتمل بہم چھ تجھے میرے سمجھ تر مز کچھ مکلے یا آس زبر حرفس پہ کن نت آس زیر نت کیا آس ات ونانشر پہ حرکت کیا ون تو سارے یل یقہ یم کیا گئی تیل حرکات اچھا گڈن تین بیا پوائنٹ اہن اخ یہ گھر تھوڑا کلیئر گھن حرکت دپ نا لالس گئی حرکت تجھے بوزمت لالس نا برو گا حرکت یل پیرلائز اس گھن اس کتر حرکت یت گھن اچھا ون تک سمجھوت اڑو اللہ حرکت کت ون یہ مطلب اس ون حرکت ایک
ایکچولی حرکت میرس کیا گئی یل موومنٹس من انسان اس تیل تیس ون سن ٹھیک مگر اسی شنو سمجھن یعنی اوتا تانو لال حرکت کرن سوز نچن ہو تم سو گئی حرکت مطلب س گئی حرکت وی ون چھ حرکت ہکن کرت یعنی سو پیرالائز وے تو جو پتہ تائی تے مے گئی حرکت روز رب سن فاز سے اگر اس حرکت گئی نا تو جو مے کس وے اس گئی حرکت نہ کہ گسن اگر اس حرکت گئی مانا گو اچھی دی ون نہ تم چھ حرکت گمس مانا گو اچھو بس حرکت گئی ایکس جائے سر نا حرکت گئی یہ اصل لفظ تمس گئی حرکت لالس کشر پٹ یعنی ون چھ تمس موومنٹ گسن سوچ پر زمر یہ چھ نہ یم چھ حرکت آسن الف زبر یعنی کشر پٹ یہ یت لکھ مثال با باس پٹ چھ ٹاس دی ون با چھ نہ سودی کتا سودی نیر باس پٹ چھ دی نہ پٹ سو یت پٹ زیل چھن بو بہس تل کن مطلب دون چھ بی ات ون حرکت دن یہ ات حرفس پٹ کن آواز دون حرکت کے لحاظ با بی بو تحس کر پی ت تی تو س سی سو ج جی جو ح ہی ہو خ خی کو یاد نو کی طیب اس چھ نماز وقت طیب یہ لکھو اس بی الف با تا سا تو جیم جات لکھن کہین یہ گو کل بوڑھ اس زبر چھ زبر اس فلحان اس انڈین پن یہ نا سو پرنٹ آسان یعنی ون سب کانٹیننٹ پرنٹ اس گھنٹہ قرآن وغیرہ یہ پرنٹ تمہ کو سٹائل سے فلحال یہ اچھا عرب سدی مصحف المدین یعنی ون سہ فلحال پڑھان اس پڑھان نارمل سی کی سن کشر گھو ٹھیک پہ ہکن پڑھ اس زبر چھ زبر تہ مے ذہن سن دن یہ ٹھوٹ کن زیٹھ چھنا ٹھوٹ ام پتہ اونو کت کشر پہ کی چیز امس کور ات پہ تھوت تھوت تجھے گئی یپ نا دس ٹاس ٹاس یہ ات پہ یہ کیا گئی بنت اہن حظ یہ پہ بچار زیر زیر دس ہور کن کڑ یہ نا کھڑا تو مے گا سمجھ مطلب اوتت تان اس یہ ٹھوٹ ون کیا بنے یہ اوتت تان اس یہ ا ون کیا گو امس کور اس واش اس تہ ون کڑن آواز واش آ مشکل چھا کر تو یت تی اوت دانی سی زبر مگر ونجی کھڑا زبر با تا سا جا ایتھے بڑا اسس کز نشینی گیس اصولن چھ ترے بلکہ ترے پلس اکھ چھ ٹوٹل اصلی چھ قران کزن اصولن کزن پیٹھ ترے تا گئی ژور حرکت چھ ترے تہ بیچ سکون اکھ مگر ون چھ تھوڑا بہت یم سی گزن تھوڑا سہول پہم کیازی یہ چھ یہ کم خاندانک چھ کھڑا زبر یہ زبری زامت بیاکھ بچہ ہن مگر تھوت پہم چھنا مول کت چھوڑی تم کو تھوت ہیک نا گھت یہ تی گوت مگر خاندان اصلی زبری ہند یہ طیب کھڑا ام پتہ اس اتھے پاٹھی یت ونانا کشر پاٹھ یا اردو پاٹھ کھڑی زبر یہ گئی ام پتہ کیا زیر امس زیر سے ٹھوٹ کن زیٹھ اس پڑھان آواز حس شباش ہمزا زیر یا با زیر بی تی سی ام پتہ کورک اتھے پاٹھ یت تہ دپک ہے تلہ یہ تھو زیوٹھ پہم یت کرت امس کیا بنو ای بی تی سی جی یعنی ات کی چھچر کھوت گو تھوڑا یہ زیوٹ پہم یعنی ہمیک دگن گو بنت یہ آ با با تا تا سا سا جا جا یعنی ادی گوس جا ون گو کھڑا زبر جا اچھا ادی گوس ای ون کیا گو ای بی بی تی تی سی سی جی جی اتھے پاٹھ اس یہ پیش آسان شباش شباش او بو چھوٹ سے زیوٹ اس یہ زیوٹ اس پڑھ ام سی کر امس دتھے پاٹھ مطلب ٹاس امس گو ات پاٹھ بنت فلحال اس یتک مطلب سم کانٹینٹ پرنٹ پرنٹس تک سے الٹے پیش لکھت چھنا لکھت حس نا یہ وی زیوٹ تیل پڑھن یعنی یہ ہم کھت دگن پڑھن کم کھت دگن زبر اس پڑھن تمہ کو دگن پہ کھڑا زبر پڑھن زیر تم کو دگن پہ کھڑا زیر پڑھن پیش تم کو دگن پیو ادی اس او ون کیا یہ بو تو تو سو سو جو جو اوت تن ذہنس من یہ کر بہت ٹرائی اخ تلا جی پڑھو تھی زن تھی مثلا بیتا مثال اس لیے بھی مطلب محمل الفاظ بھی لکھن محمل مینگ یہ مینگ پینگ اتھے پہ طیب تلس پڑھو
Su-li-ma. یہ چھ الٹ پیش سو-لی-ما یم لگ نہیں بچس ضرورت ہز اس کس فی الحال گئی برابر ہز زبر کھڑا زیر پیش الٹ پیش اچھا شمگلی ات کیا رو تیل کول فی الحال اس نے پہنچے یم گئی دنوی تے کلیئر ہز وجہ گئی تے ات کی تے صبر أتي كده تصبر. أشوف بياك إني شنو سنجي يي. أت كيف شيء بنا؟ سكون. أت كيف بنا؟ تعرف بدي يكمل أبو جوتش حركة تيج. حركة غو تارلاد. كن إكسي جاي. سكون. مثلاً عبد الرحيم ملك ولد. عبد العزيز ملك ساكن ملك ناك ساكن من اش كتشوف الناس مياو دلا سكون ها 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 شنو السكون وانا يلي ساكن شنو كنجي هذا ساكن تو كيف بنو جو ملك ناك مكان يمس يتي سكون شنو يوان دلا ستاتي شو مكان بناوا دابا ناس بكاي ناس بعد يبغوا سرينغر ناس تالاره ميدو بهتر كو غاري كاسو نہاز بھائی کنین پہ اس ناتے آؤ تمو تیوت بچار کھین خطر تم مگر بہت کنین پہ تو مے نظ آؤ تی ہشری کھین تو کال آؤ بہ واپس امس ملک ناگس کنجکشن مجھے سکون ات کیا کرو ہر چھ انسان تتی بسان یہ تمس کیا آس توے ات ون ساکن علی محمد کی تھان ولدی کی تھان ساکن یعنی سکون یہ بسان ٹھہراؤ کر یتنی ژل لاٹ پہ سکونس پہ کیا انسان کر ژل لاڑ آن کہ رکت آن حرکت ژل لاڑ با بی بو مگر یتن دپان ہو نا یہ بہت رات سکون اختیار کر مثال اس یہ یہ بیس ماتحت پنس بتس کمس اس امس برس دہان اس امس برہ کن آس نا آمت نشانی زبر زیر کی پیش تریم گاسا یہ تم سن کی محتاج مگر یہ کیا گاسن بتھ مثال کے طور پر حمزہ حمزہ با زبر تھی اس پہ ابا ابی ابو کن تھی پڑھان اب تہ کیا کورمس بہس پہ آواز ٹھہرو تھی اتن یعنی تہ کور آواز سکون پہ بےستان یہ ہوں دپان ہے نا مے نا یہ سکون بہت ثلے زبر چھ سکون یہ حرکت مزے آن ثلنس پہ زیر سکون اوے حرکت یہ مومنٹس پہ پیش سکون یہ ہواس پہ ٹاس دن کہ کلس تلان سر زل تو ثلان مگر سکون دپان نا مے پڑ رکت بہ مانے نی کی یہ بہن چائے کپ چون پہ نیر کھاد اب تھی ات حرفس پہ یہ حرف ٹھہراؤن پانس پہ انسان ہے یہ بس تین تھی مے گھن توے کیا ات ون سکون تھی مے گھنس مزن بہت ونو تھی ون اتن سوری اس پڑ ون سین زبر بیس با لڑ اتو سکون کیا گو تیل سب یہ پیش یہ زیر یت کان ترف ہن کان مثال کے طور پر یہ کیا با زیر سین زیر سینس سکون یہ کیا گو بس گو نا با زیر بھی با سین زیر بس با پیش بو با سین پیش بس با زبر با سین زبر بس یعنی یہ حرفس پنی حرکت سہ حرکت تک پنی حساب پڑن ہپر ہم صرف کش پڑ نا سو اٹیچ یوت ہو کر مگر تتھن یت مجھ یہ پن یہ مانو تھی فقیر کیا چھ یہ زبری زیر پیشی چھ آواز کہین یہ دن صرف ٹچ دے ٹچ یوتن مے پہ کر ٹھہراؤ ثہ آواز نزم زبر نزم زیر نزم پیش کی بہت مشین یہ حرکت ست تھی مثال بس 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 مثال واضح گو تہ کس نشانی گیس کلیئر زبر زیر پیش کھڑا زبر کھڑا زیر کھڑا پیش تو سکون کس گیس فی الحال تھی تھی کن نظر بس اس لگن کی منٹ تھے ان شاء اللہ امہ پہ مکلو اس کی سات مکلے اس تلس یہ کیا گو تیل کیا گو ونی ات پہ شاباش ون کیا گو تیل یہ کیا گو تیل چاہے نون چھ بچور سکون نون چھ سکون نون چھ سکون یا بدل کا تھی سکون م
مگر أمس شو يبتدي يا زبر آمز يا زير آمز يا بيش آمز شو نستي أن إن أون بن بين بون تن تين تون يبقى دراي زبر شنو زبر يبقى دراي دوكر توين شنو زبر پیت میرے زاو ایمیز بھائی مطلب نیچو اک آن چھ زمو ٹوین یعنی ز زبر زای کوٹے زبر زای ز زبر بی کوٹے تو چھ میگ سمجھو زیر چھ کوئی ساتھ کیا زیون ز زیر چھ نہ سن ز زیر تو بی چھ اسن پیش است کس پیش نہ مولوی صاحب اس طرح مثال کے طور پر اس اس بنیا یہ گیا ا یہ اس گیا او یہ کیا گیا او مگر یہ پر چھ آمتن ز زبر ہتی شباش یمن شڑن چھ پائی گنج پڑن شباش یت ز زبر آسن یت ز زبر آسن سوی ات چھ نین تو دماغ اس من اکی زبر مجرا فلحال نہ سو چھس تھون نون ات چھ نون یو سوت ات چھ نون یو سوت تھون سو چھس تھون یعنی کشیر پٹ یہ چھ برابر کات برابر الف تو نون ان واز یہ گوت ہس مثال از مثال طيب تلز تو چھ یتن بہ ز زیر یہ کت برابر چھ یہ بہ زیر بیس نون نون دون تو دون زبرن دون زیرن دون پیشن تو یہ نا کوئی حرف پڑی زبر زیر ز پیش تہ دماغ مز پید کرنی ات ہسا اصلی کیا بہ تھا یہ دماغ مز یہ اکی زیر یپر میم بی زیر ہند بجائے کیا تھون نون تھون ساکن زیس مجھے مطلب یہ تنس پانی ون ام موجود کت کرشر گنی یوٹ کت بات چھ انٹریکشن کرن سہ انداز آن کمنکیشن کرن سی طریقہ سے پانی استعمال کریں یت پہ سمجھن خطر تیار میرے کیا سمجھن اللہ علم پگہ آن کمیٹی سب چیک چلان کیا اس چلان مگر اہم مراد اس گھر پان ون سمجھن تہ ذہن مجھے ون گو یل تک ہر پہ کس زبر آن یہ مطلب بہس پہ زیر یہ کیا بنی بین یعنی زن میں مراد یہ ہسا بیس زیر ست کیا آوازی لحظت آوازی لحظت پڑھ تی مے با دُپیش بن ات دُپیش مثال یہ ہوں لکھت یت پہ دُپیش سیودی دُپیش اس عام یہ لکھن سب کانٹینٹس من اخ پہ بیاہ کت پہ تیل تہ حرج کہین اور اڑی لکھن ات پہ اخ پیش لکھ تمہ پہ ات پہ کر ٹھوٹ عرب سٹائل پہ آن تو اس لکھو کشر سٹائل مطلب سب کانٹینٹ سٹائل پہ بن کیا گو یہ کت برابر چھن بن بار تھی کن نظر وچھ بہ اگر بہت زبر لکھ نا دون زبرن اس پیون حق دم گئی الف تھور ست کیا یہ لگان بتھ ضرورت یہ پہ ان شاء اللہ بتھ ہوں یہ ترے دہ گا زبر اتی اچھا نا ترے ٹور حرف پیون ہچن الف دزیر با دزیر تا دزیر سا دزیر لاسٹ حرف جیم دزیر طیب الف یا حمزہ اصل یہ الفس اڑی پریشانی مول صبح مز ون حمزہ من الف اصل الفن الف ونان تھی یت زبر زیر سکون کہین آنی آس کن زبر الف یوت یل الفس تھی زبر تھو نا پہ کن ون رود الفن یہ کیا تیل یہ نب حمزہ زیر تھو تھی الفس پہ یہ زب الفن یہ کیا یعنی یل تہ کن الفس پہ تھی نا حرکت موجود زبر زیر پیش ایون سکون استن اس نا ایت بڑا سکون یہ چھنا آسن الف کی کیا چھسن الف چھ ونن تت یوت یت یس مطلب کن تو کیول آسی ایم چھنا ایم چھنا کنس پریشانی رٹوزن بالکل کی نا مچھ بولا بیا گیا رستی آسن شد کج پٹ کھور کھوت نن تت کیا ورن لک کھوت لوت سو چھ الف نا الف دو پیش با دو پیش شباش تا دو پیش سا دو پیش جم دُپیش کش پہ اچھے بانگ پڑھان محمد دال دُپیش پڑھان محمد دون کشر پہ فی الحال نہ واضح گئی تو یم زیب ات تھوڑا ماڑ بت تھوڑا نا بیس حضر کرو ان شاء اللہ ون میں الف الف دُزبر الف نی سوری ون کیا ون اوتن الف مگر یل میں پہ لوگ نا کھیون کی لکھن کی مول صاحب ون الف یہ کیا ون حمزہ دُزبر ان یہ نا با با دو زبر مگر یہ چیز تھوان دون زبرن دون زبرن دون زبرن یہ زبر یوت زبر سو قصا دپان ہوتا یل میں آسی نا ز زبر تھوانی حرفہ ست کن تہ حرفہ ستر سی پہ کن تک پیون ہنگ دماغ کیا لکھن
Alif. Su kedin jes pevon zorat parun bata vakf kis hartas mas su pek hechuta inshallah brokun. Tangan chanta emi zoratan kin. Ah sirf hamza has pedel es lakan je tat pedel es lakan. Hamza has pedel zubri ya ha has pedi zubr. Tel chet alif thavan extra sweet kin. Baki zan che to indi khatar kat barabar. Pel ki yat barabar. Agar ye aisha ni chalan na ye kin tel lakan be alif kin. تو چھ سمجھو نہ تیل پڑھاوس کہ بہ یٹھ کوشر پٹ پانوے فی الحال نہ مگر یہ چھنی ریکارڈر چلن یہ چھ پرابلم بہرحال وے پرابلم چھ نہ کہ مطلب چھ نہ کہ یہ کہ یہ نہ اصول کا تھی کہ خود پٹ چلے اس کہ پانوے بات کر رہے ہیں پکا تت واشش انشاءاللہ رحمان نعم تو بعد زبر تا زبر تن یکت برابر جن اس پٹ تن زی حرف چھ اسمین صاد زبر اس پٹ صاد زبر یتھے پٲٹھۍ چھِ جیٖم وۄنۍ چھِ یَتھ ألف سۭتۍ جَن یا یہِ چھِ کِتھ پٲٹھۍ تہِ تھٲیتو تُہۍ تانۍ فِلحال یہِ چھُ یَتھ برابر آسان واضح گوٚو تۄہہِ حظ وٕچھِو زَبر زیر تَلہٕ حظ ہمزاہَس پٔرِو زَبر پَتہٕ پٔرِوُس زیر پَتہٕ پیش پَتہٕ کھڑا زَبر کھڑا زیر پَتہٕ پٔرِوُس دُ زَبر دُ زیر تہٕ دُ پیش وٕچھِو اَ ای او اَ ای او اَن اِن اُن نَو گٔیے یِمَے فِلحال ب بی بو تۄہہِ چھا ذہنَس منٛز یِوان اَکھ لیکھَن بہٕ اَکھ حرف ییٚتھَس تاکہِ مِثال ب بی بو اچھا یِتھ پٲٹھۍ نہٕ کینٛہہ ب بی بو بَن بِن بُن سُہ صٲبَس دِوان یَتھ چھُ سُہ موٚٹ پٮ۪ن مارکَر نہ ؤلِو سَہلٕے چھُ ویل بِگَن اِز ہاف ڈَن ییٚلہِ گۄڈنِکی دۄہ اوسُس دۄہ باقٕے پٮ۪ٹھ کَتھ اَلگ کُلٮ۪ن ب بی بو ب بی بو بَن بِن بُن ییٚتٮ۪ن ہیٚکہِ ٲسِتھ بایہِ بَجاے وۄنۍ تاہ بیٚیہِ ما آسہِ کینٛہہ مطلب یِمَے نِشٲنی آسہِ نہ حظ نہ فِلحال ییٚتٮ۪ن کٔژ نِشٲنی گٔے أسۍ ختم اَکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ سَتھ ٲٹھ تہٕ بیٚیہِ پٮ۪ٹھ ٲسۍ ٲسۍ سکوٗن بِچٲر پَڑا کٔژ گٔے اَتہِ کیٛاہ روٗد تیٚلہِ کَہے چھُ ژےٚ کٔرۍ کوٚر ژٕ بیٛاکھ یارٕ میانہِ ذہنَس منٛز آو تۄہہِ حظ تھٲے تُہۍ کٔر نظر اَکھ ٲسۍ تہٕ تَمہِ پَتہٕ پٮ۪ٹھ ٲسۍ اِنشاء اللہ پٔرۍ کھٔنٛڈ نٮ۪ماز بیٚیہِ اَسہِ اَصلی چھِ کُل تۄہہِ تھاوٕنۍ آو ژورَے چھِ یِم نِشٲنی زَبر زیر تہٕ کٔژ زَبر زیر تہٕ بیٚیہِ چھُ سکوٗن مگر پَتہٕ چھُ ہُپٲرۍ زَبرِ زامٕتۍ کینٛہہ خانان کھڑا زَبر کھڑا زیر کھڑا زیر اَتھ اُلٹہٕ دُ زَبر یَپٲرۍ یہِ سکوٗنُک یہِ چھُ وۄنۍ ہیٚچھُن اَسہِ وۄنۍ چھُ اَسہِ اَکوے لفظ ہیٚچھُن سُہ گٔے تش دیٖد زِ بہٕ آوَس تُہۍ یُتھ تُہۍ چھُ اَگرے اَمہِ وَرٲے کانٛہہ حرکَت چھَنہ قۄرانہِ منٛز بیٚیہِ حرکت نہٕ حرکت کہِ لِحاظ یَس أسۍ دَپو نہ حظ یہِ چھِ اَسہِ مےٚ پَرٕنۍ تہٕ سُہ چھیی نہٕ کانٛہہ یُتھ تُہۍ چھُ قۄرانہِ منٛز ییٚمِس یِم کانٛہہ حرکَت ژٕ سَمجِس مطلب ناٹ حرکَت ساینٕز حرکَت چھِ ترٛیٚن أسۍ وَنان ییٚمِس یِم کانٛہہ ساینٕز نِشٲنی کَتھ منٛز آیہِ شامَن پٮ۪ٹھ چھُ قۄران دَپہِ وۄنۍ حظ خۄفتَن مول صٲب بہٕ گوٚژھ وۄنۍ نٮ۪ماز پَرُن دٔسِو بہٕ ژھٕنان تانۍ قۄران چھِ پَران پٔرِتھ کیٛازِ وۄنۍ مےٚ آو ہا وۄنۍ ہیٚکہِ وۄنۍ ٹایم لٔگِتھ یہِ پَرِ گَرِ سُہ کَرو نہٕ أسۍ وٕنۍ چھُ تھوڑا رٮ۪ل سِلِتھ یہِ چھُنہ تجدیٖد حظ تجدیٖد وَرتھ یہِ تۄہہِ ذہنَس منٛز یِتھ پٲٹھۍ تۄہہِ ٲدۍ تھوٚو نہ یاد یہِ سکوٗن اگرے مےٚ یِتھ پٲٹھۍ یہِ سکوٗن چھُ گۄڈٕ لیٚکھِتھ بہٕ ہٮ۪کہٕ نہٕ یہِ پٔرِتھ کُنہِ سۭتۍ یہِ چھِ یوٗتاہ تَنِتھ بٕتھِ آسہِ یَتھ آسہِ بٕتھِ ضروٗری کانٛہہ نَتہٕ کانٛہہ لفظ آمُت تیٚلہِ ہٮ۪کہٕ نہٕ بہٕ یہِ پٔرِتھ یہِ چھُنہٕ یِوان گۄڈَے پَرنہٕ ہنٛگ تَمنٛگَے گوٚو اَتھ آسہِ ضروٗری کانٛہہ نَتہٕ کانٛہہ حرُف بٕتھِ تَتھ آسہِ زَبر سۭتۍ زیر سۭتۍ پیش سۭتۍ اَدٕ ہٮ۪کہٕ نہٕ بہٕ یہِ پٔرِتھ دوٚپ یُس یہِ تشدیٖد یۄس چھِ آسان اَسہِ تھٲیِو کُن نظر یہِ کیٛاہ چھُ حظ حمزہ با زَبر اَب چھِ حظ اوٚتانۍ ما چھِ اَسہِ کانٛہہ پرٛابلِمٕے أتھۍ سۭتۍ چھُ مےٚ وۄنۍ یُس یہِ حرُف چھُنہ مےٚ آمُت یہِ حرُف با یہِ چھُنہ بیٚیہِ یِہوٚے باہٕے مگر گۄڈنیُکَس چھُ سکوٗن دوٚیمِس چھُنہٕ سکوٗن دوٚیمِس ہیٚکہِ ٲسِتھ زَبر تہِ زیر تہِ پیش تہِ کھڑا زَبر تہِ کھڑا زیر تہِ کھڑا زیر تہِ کھڑا پیش تہِ دُ زَبر تہِ دُ زیر تہِ مگر حرُف آسہِ تے یُس اَمہِ برونٛہہ چھُ حرُف آمُت کٔہۍ بہٕ یِم کٔژ حرف چھِ اَصلی تُہۍ چھِو سَمجھ وۄنۍ کِنہٕ بیٚیہِ تھٲیِو نظر یِتھ پٲٹھۍ ییٚتٮ۪ن تھٲیِو تُہۍ نظر قرآنَس منٛز چھُ تۄہہِ باضیا وٕچھان یہِ کہِ یِتھ پٲٹھۍ لیٚکھِتھ نہ حظ مول چھُ اَسہِ چھُ تجدیٖد یَتھ کیٛاہ کَرو أسۍ چھُنہٕ حظ یِتھ پٲٹھۍ آسان لیٚکھِتھ ژھوٚٹ چھُ تھاوٕنۍ دٮ۪ماغ یَتھ حرفَس پٮ۪ٹھ تشدیٖد چھِ آسان یعنی یہِ لۄکُٹ ڈبلیو ہیوٗ یَتھ حرفَس پٮ۪ٹھ
یہ چھ قاعده تھون دماغ مز کوشر قاعده یاد یت حرفس پٹھ ی پڑیو اکلٹ یت حرفس پٹھ تشدید چھ اسن تات پٹھ چھ ن تشدید یوت اسن تات پٹھ آسی حرکت مز کہنت حرکت سہی یا آسی تہ زبر تہ سہی مطلب یت یت پڑھ چھ ن دے زہی کا حرفی مول صاحب یت چھ چھ مشید گومت یاد یت زبر سہی ند دس زیر سہی ند دس پیش سہی ند دس کھڑا زبر کھڑا زیر کھڑا پیش دو زبر دو زیر نو مز آسیت کہنت گس سہی کنوی زون یہ نہیں تو چھ اچھا وین کھولو اس میتھمیٹکلی یہ چھنا حمزہ یہ لیکن بہ برابر اتھے پٹھ حمزہ زبر باقس بہس پٹھ کہ تجدید کت پٹھ چھ اس دیوسو یم لیکھ بہ زبا کس با اخ تز گڑ دک با تھون بہ اچ وٹت سکون سان یعنی تہ ون چھ ساکن بنو اسی دویمس تھاو اس سہ نشانی یتس تشدید ورائی بیاکھ چھ اوڑے دت سہ نشانی تھاو تت بیس بہ سکس چھ تلاز یہ پڑھو اب با گڈ اس نے کوئی تو پڑھ یہاں چھ ال پرو حمزہ با زبر اب با زبر با مطلب یاخ چھ کشیر پٹھ محتاجیتن مگر یاخ چھ محتاج اب اب با یہ تو دین سے ایم نا اب سے سی طیبا او با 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 نا شکر رب گیا کلاس وی کھل قرآن گری کہ ان شاء اللہ رحمان یہ نیری واپس برو قرآن مثال کمی مثال اونٹ سی مثال اونٹ اگر گنڈ تھو تو یہ پن تھو یہ ثالان تر مطلب وی ریپیٹ یہ رپیٹ رپیٹ گری کرنا ان شاء اللہ تو یور گھر نا قرآن شریف یا قید تھی گری یسر القرآن تیسیر القرآن القاعد نورانی وٹ ایور کیا تک پہ زبر زیر لکھت پہ پڑھ ان شاء اللہ یہ ان شاء اللہ امس قرآن بإذن اللہ تعالیٰ فی الحال مخارج ہز کت کر گلیئر ان شاء اللہ تلس بڑی یہ مسا کر برابر جتنا جی کھول ہو میم ہا جے بڑا ہے سیم کا سین سیم زبر میم زبر سیم لگے کو زبر چھوٹے بڑی اس کا سکون دل کے علاوہ اتے بڑے ہے کہ زیر کرے سے مسی تے سمجھے مسو مسن دی کرے سے مسین دی مثال واجہ بوتے ہے کس دی شے کیسے اخری کا چکر تو اس لیے تبدیل دل عز وجل طيب اگر تھی وعدہ پھٹرو تو تیس داس زون داس لگتا داس پہ داس یہ پہ مٹ پندہ منٹن خطر منیمم منیمم پندہ منٹ میکسیمم پہ پان مطلب وسعت پندہ منٹ یا دہن منٹن کھلتے یور سر قرآن ایون اگر تک قرآن تھی کھلی گئی یہ تہندی خطرہ نا زیادہ اس نکل پڑھ کھین تیسیر القرآن پہ یسر القرآن تیسیر القرآن نورانی قاعدہ کیسن سہ پھیلی میری زیکی جیری بھی یاد تھی برو پڑھو لگتا سی پھیلی میری زیکی جیری بھی سہ بالکل فٹ پڑھنے خطرہ حرض چھ یہ قاعدہ سمجھنے خطرہ تک مجھے کھانا پرابلم کھین طیب سہ پڑھ جو تھی یا یہ مطلب تھوڑا سا تصور کی لحاظ
ताकि 10 मिनट अलग करके थोड़ा रिलैक्स ले रहा था इंशाल्लाह वैसे ही किया एक उठे इधर एक उठे इधर बोल सकते तला जी पड़ी देखा सर वाला ये पड़ते पानी पड़े ऐसे पड़न अनपढ़ ऐसे जो ये पड़े मिसाल वाव से जबर वाजर को बोल सो वाह लाम जो जबरिसान मगर ये पोछ इलेक्ट्रिक पास ये क्या करो पोछ ये देश पूरी कुनी सब या ने कीन छो एल बस पाछ कीन आई बस ना जबर एल छो ये एल बस ते बोल ना जबर है ये एल बस एल का नाम है कीन ऐसे मगर आई ब्रोड ये ले में साइज ना जबर इश्ते लासन कश में ताकत से मतलब वा ला सुनो ये तो बयान को वा ला या पेश हा मगर जो या साकिन है सुकून हा या जी ही न हा जी हि हा या जी ही जो खड़ा खड़ा जिया जदी यू ही ता वा पेश तू चलस आवाज करो भी तब देखो मिसाल के तौर पर यू ही तू तू ना इस साउंड इतने हम तू ना तरस पड़ी थी ही तू ना तो इसे हाँ के ही वर्क किया ना यू ही तू ये से तेरे स्पर्श के चलो गो ये स्पर्श में जो सुकून चला ये तो आह आह मार दे चुके इसे खड़ा जबर चला खड़ा जबर आसन सॉरी खड़ा जबर की ये तरस खड़ा जबर ये शासन इक्वलेंट जबर बे एल्पेस चाहे तो खड़ा जबर समझ तो आता या एल्प ब्लॉकेशन इको बा ये क्या गो बा खड़ा जी ये चु बा बेचुस ये सुकून सांसुरी बेजी बी उचु इसे ना खड़ा जी है खड़ा जी बजे लेकिन लाके जी है आरा जैसे खड़ा हो सुबह बजे मतलब जो चु सुनो सुधो ये इस बस दबिल बे क्या जो खड़ा खड़ा जीर चासन इक्वलेंट को ये खड़ा जी ना या तो ये बापेश उल्टीपेशस बा उल्टीपेश हू ऐसे मतलब जो शिक्का ये वर्ड लिखते हैं मिसाल समझन कर आवाज कर रहा कहाँ लिखते हैं बात अकॉइंटेड सुनिए तो तरस वापस कौशिक वर्ड लिखते हैं इस वर्ड के कौशिक ये जामिश ना फोर बार पांच बार खड़ा था ये पेशस चुपन पेशस जो ना फोर बार पेशस ताचु बनन वाव एक एक बार साइकिल और ये जेरिज ना फोर बार साइकिल बॉक्स ताच बने ये साइड वाजे को दे तो यो वला यू ही ना चलो बावा पेश तू बावा पेश तू सिनवा पेश तू बायाजी ही तायाजी ही जिमियाजी जी नून अलिफ जबर ना बा अलिफ जबर बा काफ अलिफ जबर काफ इस तो नहीं अंत आठ चीज़ उसे लाश भी बने इधर ये तेरे इसके हर पे उनसे त्राव भी तो क्या हर उसके पे उन सोचते हैं एक स्पीड में हिस्सा सोचने जो उठा रहा जोड़ की ये तो ना ऐसे जुड़ गई है जुड़ की मैं पे उन चीज मतलब सिक्किप करें हो रूप बस हाँ तय तो जो सही बचने समझ नहीं देते हैं। बस हम लास्ट में क्या चुके? तलस क्या पढ़ी थी? ओ लामस में क्या चुके? वावस में छाके? एल्बस में छाके? या लामस में क्या चुके? कशिक पॉइंट इसे समझ नहीं देते कितने थोड़ा आंसर करने कोशिश। तो ये वन का दबंज है मिथास। मुझे ये सी वाव चुना ये शुभ जो मोहताज। एमिस चुने कहाँ निशेनी पिशेनी? जिसे कभी भी साथ पाई नहीं साथ मगर कहीं नहीं सुना है मिशन की मेडिकल से ये जब ने क्या चुन पड़ा वो रॉक के साल है मगर एमएस तो जो बेस पे नजर है तो यार ये दिन ब्याह कर रही थी वही नहीं कह रहे ये पेश लामु पेश के ना वापस मदद की नहीं कहीं हेल्पर्स मदद
أمي بدي لي بور بقولنا أمي اسمه لامس من دمنا تيار يدي كارني أتا أشوف واو تخالي أليف تخالي لام تخالي أشوف أصول لك إيش بده أمي مو شوف جسمه إنك تبين تاكي إيش كل بقى جن دماغ سام يم سام تاي مانعي يمنا كاسا أكشي هيك إنسان دي دون هيك نيجي سان وجو يمس أشنا بقول مالك كوتشي لا واو یہ کوشش پر ترا نہ پئی پچھو یہ کہتے تھے کہ ادر وائز نہ کہ سمجھن کے لگے مطلب واو چھ بھی محتاج ہے نا ایم سمجھ حالت کی کنڈیشن نہیں ہے الف کیا ہے لام کیا ہے مگر ہیک واز ایکسیڈ ایسے کو مدد کرے تھے ایکسیڈ وہ کہ مش کس کرے وہ یوس اے لوک آئی سی کیا ہے جو بیوت خوبے پاکس میں سمجھ لیتے ہیں مش بھی کہ سمجھو گو یہ مس واو از نو واو چھ دی موئی پی لگے الف چھ دی موئی پی یہ لام پیش کس دی چھ او لول او لام لام پیش لول کدر نہ یہ واو تر میں ایسے بس پہ چھی کے ان یہ مست کیا ہوتے یہ نو کس پہ لاسٹ کو آو تے یہ یہ ساتھ اس ترے یہ نہ لیڈ لوڈ اس کو اس کو مزید گدی سکیپ اینڈ کو چھ نو کمس یس بچی مطلب یہ چھ پیش لامس واو کی علم کی لام سے گیٹ ٹائم او لام لام پیش لول او لول عین ز زبر عز عز ميم زين مير عز ودود عز تجي من كسر جل اگر تجي غرم تكلي يقدر اسو اول لكن سوش بتوتر غرم تكر رول اخر سو يدا مجيس بس سمجي سوش نش بارون تزورت كي كامين بي يتوي كيا باقي كا يتو سترين بمشي سكيب كارين تزور او اشنا سوندر فاجا بدن دوبي اشنا س فاجا بدن الحمد لله غير المغضوب عليهم طيب غير ولا پتہ لکھ یہ لاسٹ پہ آئی سب سو نا ان شاء اللہ اتنا پہ کنسنٹریشن اگر تم قرآن کل یہ پہ لگتے یہ اصل لفظ ولا عبدالی مطلب وہ صرف پنس کن پہ پڑھنے وجو یہ واو حس اتھ پہ کیا چلو ساری کھوج درستی امہ پہ لام لامس کیا البہ یمس البہ یمس لام کس آئی اس میں مطلب ٹھیک ٹھاک امہ پہ دال اس پہ زادس کن داد کس دادس پہ کس حرکت تجدیل تمہ گوڑ تجدید تمہیں اور بیس اتنا پہ تجدید یوت تک تجدید سے بیان بدل شرس اور تم یہ پہ تجدید تم اصلی زہر گوڈنیک حرف سکون سر ٹھیک ہے ناؤ کرو سکون دس حرفہ تھو سا یہ پہ بیا نشانی سی اس وہ لکھن بیان یہ کر میتھمیٹکلی کھولنا واو پہ لام الف الف لام زاد لکھن بڑی اخ زاد دیم بار تمہیں پہ لکھو علم ٹھیک تمہیں پہ لامس تجدید ریزولوشن اتنا کم کریں کہ چلو یہ تک لام لکھو اخ لام دیم لام گئی زیر پہ گو یہ سکون تو نونس زبر پہ رکن پہ رکن یہ تھی گھنٹہ ایڈ قرآن یہ ونان آمین آمین قرآن لفظ ہے آمین ہسا قرآن کوئی وڈ اتن سن سور فات حصہ آمین آمین اتن آمین سنت کے لحاظ کران تو مگر قرآن لفظ اتن کی واو زبر لامس زبر چھ ٹھیک گو یہ پنس طاقت نا یہ الف چھ محتاج امہ پہ نا بیاکھ الف تہ محتاج امہ پہ نا بیاکھ لام تہ محتاج امہ پہ نا داد تہ محتاج یت داد زبر چھ نا یت پہ زبر گو اس کس آئے اتن محتاج ثور آئے نا نین کس چھ اس اکو چھ ز ہیکو نا زہ تن اچھا یہ نمو نا گوڈنیک نا اینڈ کھ گو اس یمس لامس دپ لامس پیا یمس الفس کو نظر دن چم بر فکر کی مگر امہ پتہ امس نس معافی درست نا چھ آمت بیاکھ پتہ امہ پتہ امس یتنا مدد کر امس پہ نظر آتا مے بتھ بیاکھ آمت امس امس تہ معافی
تمہِ پتہٕ ییٚلہِ أمِس دۄدَس پٮ۪ٹھ پیٚیہِ نظر أمِس ییٚمِس لامَس تہِ معٲفی، دوٚپنَس ہے نہ ہٮ۪کَے بہٕ ژٕے پَکنٲیِتھ نہ ژٕے نہٕ ژٕے، یُس مےٚ اینٛڈ چھُ سُے لامہٕ دۄد زَبر لَد واو زَبر وَ لام دۄد زَبر لَد وَ لَد دۄد علِف زَبر وٕچھو دۄد علِف پَتہٕ چھُنہ یہِ لام سکوٗن سۭتۍ سۭتۍ دال تہٕ لام یازی لی نوٗن زَبر نہ واضح گوٚو تُہٕنٛز کہِ مطلب یِم کیٛازِ پیٚیہِ اَسہِ أتی ترٛاوٕنۍ، یہِ آو تۄہہِ روٗل سَمٕجھ، یُتُے چھُ اَمہِ نٮ۪بر چھُنہٕ کِہیٖنۍ. تۄہہِ چھِ مےٚ قٕسم سَمجھ، اگر تُہۍ خٲلی 20-25 مِنَٹ دِیِو نا وارٕ کارٕ پرٛٮ۪تھ دۄہ تہٕ کَم از کَم وٕنۍکٮ۪س چھُو تۄہہِ حلف تُلمُت تُہۍ 15 مِنَٹ ییٚلہِ تُہۍ گَرٕ وٲتِو اِنشاء اللہ بَتہٕ وَتہٕ تھٲیزیو گۄڈٕ کھٮ۪تھ، دَپہِ مول زبر رٔٹِو تہٕ 10 مِنٹَن دِیِو تُہۍ کَم از کَم، 15 مِنٹَن تہِ گٔے غلطی، 10 مِنَٹ دِیِو تُہۍ اِنشاء اللہ بے اِذن اللہ. موبایلَس پٮ۪ٹھ تہِ اگر وٕچھنا کانٛہہ مطلب زِ 10 مِنَٹ تہِ اَتھ سۭتۍ بے اِذن اللہ، ییٚمِس نہ ییٚمِس کیٛاہ پٮ۪ٹھ نوٚو نَیَر چھُ باقٕے تۄہہِ مہ چھُ ییٚتہِ مےٚ چھِ پَتہ ییٚتٮ۪ن چھِ قاریہِ قرآن بِہِتھ، یِم قرآن مطلب بہٕ چھُس تُہُنٛد طالبہِ علم حظ، قاریہِ قرآن تِم بِہِتھ چھِ ییٚتہِ چھِ أسۍ جِزاہ اللہ خیر ٹاک صٲبَس کٔرِنۍ اللہ تعالیٰ عُمرِ برکت تہٕ تِہنٛدِس ظٲہرَس تہِ بٲتِنَس تہِ عیالَس تہِ کٔرِنَس، تِمو چھِ ماشاء اللہ واریاہ خدمت ماشاء اللہ یَتھ ایریاہَس اَندَر قرآنَس کٔرمٕژ چھِنہٕ حظ ٹاک صٲبَن کٔرمٕژ، اللہ تعالیٰ کٔرِنۍ عُمرِ برکتَن تہٕ ماشاء اللہ ییٚتٮ۪ن چھِ تِم طلاب العلم تِہِنٛدِ بِہِتَن جِزاہ اللہ خیر، یِم اساتِذہ چھِ سٲنۍ سارنٕے ہِنٛدۍ جِزاہ اللہ خیر، تہٕ تِم یَک طرف ترٲیِتھ یِم باقٕے ہِنٛدۍ نٔے چھِ اگرے اَکوے تہِ آسہِ مےٚ دوٚپ أتی 99% چھِ ییٚتٮ۪ن سٲری زانَن وٲلۍ یوت، مے بی اَکھ ماس سُہ چھُ آسہِ بٕے ییٚمِس نہٕ تَگان چھُ، مگر ہیٚچھو پانہٕ ؤنۍ اِنشاء اللہ کوٗشِش کَرو تہٕ کَرو کوٗشِش اِنشاء اللہ، قدرے گٔے تھوڑا فرق، چلو اللہ تعالیٰ کَرِ فرق اِنشاء اللہ، تہٕ بیٚیہِ تھوٚو یاد زَبر زیر پیش یِم چھِ ژھۄچہِ آسان، کھڑا زَبر کھڑا زیر کھڑا، بیٚیہِ چھِ آسان زیوٗٹھ اور دُ زَبر دُ زیر دُ پیش، اَتھ چھِ آسان نوٗن ہن سۭتۍ بیٚیہِ چھَس پنٛنہِ اکھ حرکت سۭتۍ، بیٚیہِ آسہِ سکوٗن تہٕ تشدیٖد، یُتُے چھُ قرآنہِ کریٖم. هذا وصلى الله تعالى على نبينا محمد وعلى آله وصحبه اجمعين اور سورۃ چونکہ وقت چھُنہٕ اجازت دِوان کِہیٖنۍ، أسۍ ہٮ۪کو سورۃ الفاتحہ تہِ لیٚکھِتھ پَتہٕ کَرہو تَتھ تھوڑا نہ ریل سیل، اگر رۄب سُنٛد یَژھان اِنشاء اللہ یُس اَسہِ نوٚو کلاس چھُ بِإذن اللہ عز و جل سُہ چھُ اِنشاء اللہ برٛٮ۪سوارِ دۄہ حظ کَر، تانۍ تھاوو أسۍ یہِ ہفتَس منٛز دۄن دۄہَن روزِ اِنشاء اللہ ژٔنٛدٕروار تہٕ برٛٮ۪سوار، کیٛازِ اگر أسۍ پگاہ تھاوو نا پَتہٕ چھُ 5 دۄہَن چھُٹی تہٕ 5 دۄہَن چھُٹی چھِ واریاہ پرٛابلِم، تہٕ یِتھ پٲٹھۍ چھُ پگاہ دۄن دۄہَن چھُٹی پَتہٕ چھُ بیٚیہِ، پَتہٕ چھُ دۄن دۄہَن چھُٹی پَتہٕ چھُ بیٚیہِ، ٹھیٖک چھِ حظ، تہٕ اِنشاء اللہ روزِ ہفتَس منٛز کٔژَن دۄہَن یہِ دۄن دۄہَن ژٔنٛدٕروار تہٕ آز ٲس ژٔنٛدٕروار، پَگاہ چھِ کٲلکٮ۪تھ آسہِ برٛٮ۪سوار بیٚیہِ عیدِ اللہ تعالیٰ عز و جل، تہٕ السلام علیکُم ورحمۃ اللہ، سبحانک اللہم بحمدک اشہدُ ان لا الہ الا انت استغفرک و اتوب الیک.